gobrum bola mangan kuwayo boys kuwara den saes magar muslimano ye kaat par chais mangan niyat kya asa has puchha tha nas puchha tha zaat paat puchha tha rang puchha tha daulat puchha tha muslimano daulat puchhan bol agar daulat as pat nikah kor ye gun islami nikah agar has puchha nikah kor ye gun islami nikah agar nasu puchu de nikah kor ye chu islami nikah muslimano muslimano islam asma chhon zaat pa muslimano islam asma chhon uch nich muslimano islam asma chhon rang nasal achu bilal habshi sari par razi allah ta emis bilal as kya kor gaya al shukr hu ad shukr ne chani hu magar bose aaz raat kyu to jannat to deedar karan az rat kut jannat tuk nazar vuchan me bus panas brah brah avaz me dop yaman yukus yaman dop yuchu pamni muayzin hazreti bilal habshi radiyallahu ta'ala anu yugosu bilal yemiz bayan kur nebi rahmatan sallallahu alayhi wa sallam arina ya bilal bilal wat azan di chani azan din sucu jigar shiyalan muhammadur rasulullah sallallahu alayhi wa sallam خطبه حجتو الوداع اخری حج گونک حج نبی اکرم صلی اللہ علیہ وسلم وعدہ ہتو پنن صحابن وعدہ ہتو پنن امت جنان امتیو مجو زان نتجا حق ادائیگی کریں اہن حضرت یا رسول اللہ صلی اللہ علیہ وسلم آج جو عرف یعنی نو ذلحجہ آج جو عرف عرفات کس میدان اس مچو واریان حاجن مغفرت کرن پروردگار یا جماعت استکرتن مغفرت پروردگار سانین گنہن گشتن بخشت پروردگار مسلمانو کیا کرو بیان فرمو مسلمانو یہ جائے چھو معلوم یہ جائے کسا حرمت واجے احترام واجے آنا زیا رسول اللہ صلی اللہ علیہ وسلم یہ تھا عزت یہ دو چھو معلوم یہ کتا حرمت و احتوات احترام کرو اجھز معلوم یا رسول اللہ صلی اللہ علیہ وسلم یوتا عزت مدینہ شو کرن یوتا عزت مکہ شو کرن یوتا عزت عرفی کس یت دوہ شو کرن یوہ عزت ہا روزو پانوے نکا یوہ احترام ہا روزو پانوے نکا انا آخر ایک سیدی سمال زیو انا آخر ایک سیدی جان زیو پت پر ہو بھائیان عربک چون عجمک سن خود بہتر عجمک چون عربک سن خود بہتر سفیت چون کرہنی سن خود گیتا کرہن چون سفیت سن خود گیتا تمام چی اکوال تمام چی برابر دین اسلام سندر سو چو بہتر یم سو کردار آشو بہتر مسلمان سو چون وچن کی لست کاس سو چون وچن دل کس حالس مسلمانو ین تمام ان امور انکر لدمن رسول اکرمن صلی اللہ علیہ وسلم کوئی حسب نہیں کوئی نصب نہیں یا صفس مز بات تو صفس مز میر تو صفس مز غنی تو صفس مز دار تو صفس مز شیخ کاشب کن صاحب جرت کران بات حاسائی یہ ورن کی صفس مز چھکا ماجی ہون گبرا جو سمائنی یہ میر کھرز ہوت صفس یا دفت سی مین جائے بین چائنی جائے سکوس آئینی تم صفت کل پت کر یہ الفاظ بیان مسلم یہی مثال جس پنن احادیث مبارکہ میں یا یہی مثال شے اس وچن مسلمانو صحابہ نش بہادر نبی سے بہادر صحابہ رضوان اللہ تعالی علیہ وسلم عظمت و صحابی گزرو سیدنا جلیبی سیدی پر رضی اللہ تعالی مسند احمد شکا و مسلمانو کاسا شہر شہر یوس مزاج آئی مسلم کہنے سنگی مگر یہ اس مزاق کرن یعنی یہ اس اسناوان گن رہا ہے یہ اس آسان آدھر اسناوان اگر دو کروز بیان محمد رسول صلی اللہ علیہ وسلم فرموز جلیبی چکر ہوئی نکاح دبن حتاز مناسب کس کے نکاح یا رسول گریب ہے کرہنی سامی مناسب کس کے نکاح رموز اچھا مسلمانوں پر جو یہ حدیث مبارک ایکس انصاری صحاب سیدنس گارسون گو محمد عربی صلی اللہ علیہ وسلم آئی صحاب خود خوش قسمت
ییٚمۍ سٕنٛدِ خٲطرٕ کورِ مانہِ چھُ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم. صحابس کوٚرُن دروازٕ دس، صحابن گُزرو دروازٕ، اتہِ چھُ تشریح کوٚرمُت محمد رسول صلی اللہ علیہ وسلم. کیٛاہ حظ دلیل یا رسول اللہ؟ حکم چھا حظ رمس یارا کوٗر چھِ بالہ گٔمٕژ، کوٗر چھِ نِکاح وٲژمٕژ پنٕنہِ کورِ محکرت نِکاح یارا، دوٚپُن ہتہٕ حظ مےٚ ہیوٗ خۄش قٕسمت کُس آسہِ ییٚمۍ سٕنٛز کورِ سۭتۍ نِکاح کٔرِو تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم. فرمُس نہ نہ مےٚ چھُ یہِ نِکاح کَرُن، یہِ چھُ جُلٲے بیٚیہِ أہنٛدے خٲطرٕ آو سُے منٛز، أمسٕے سۭتۍ چھِ کورِ کَرُن نِکاح. دوٚپُن ہتہٕ حظ یہِ چھا جُلٲے بیٚیہِ، تیٚلہِ کَرٕ بہٕ پنٛنہِ گَرواجنہِ سۭتۍ مَشوَر. وۄنۍ چھُ گَرواجن تہِ کیٛاہ جواب؟ گَرواجن آیہِ بُلاونہِ، گَرواجنہِ سۭتۍ چھُ مَشوَر کَران سٲری صحاب، گَرواجن چھُ واپَس جواب دِوان، آز حسب نصب ژھارن واجہِ، آز دولتس پتہٕ پتہٕ لگن واجہِ، وٕچھو نِکاح کَتھ پٮ۪ٹھ چھُ گژھان. موج چھُ وَنان کورِ ہِنٛز، دَپان چھُس اے نانہِ خامدا فلٲنۍ تہِ اوس نہٕ آمُت کورِ مانٛگہِ، فِستٲنۍ تہِ اوس نہٕ آمُت کورِ مانٛگہِ، ییٚلہِ اَسہِ تِمن اِقرار کوٚر جُلٲبیٖبَس کیٛازِ کَرو اِقرار؟ یعنی نہ چھُ جُلٲبیٖبَس مال، نہ چھَس شکٕل سیوٚد، أسۍ ہٮ۪کو نہٕ جُلٲبیٖبَس دِتھ. مُسلمان کوٗر چھِ پٔتۍ کِنۍ بوزان یہِ میون مول موج کیٛاہ مَشوَر چھِ کَران، دَپان مول درٛاو، دوٚپُن وۄنۍ دِمہٕ بہٕ جواب، وۄنۍ کَرٕ بہٕ اِنکار نبی اکرمَس صلی اللہ علیہ وسلم. درٛاو مول چھُ نیران اِنکار کَرنہِ، پٔتۍ کِنۍ چھَس کوٗر لاین آلو آی نانہِ ابا آز گوٚو یا مٔشِد اللہ و رسوله فقد فاز فوزا عظیما، ای میانہِ ابا آز گوٚو یا مٔشِد لقد کان لکم فی رسول اللہ اسوۃن حسنا، ای میانہِ ابا کَس گوٚوُکھ اِنکار کَرنہِ، ژےٚ کِتھ پٲٹھۍ سوٗنٛچُتھ مےٚ کٔرِ زایہِ محمد رسول اللہ صلی اللہ علیہ وسلم. اولاد ٲسۍ پَنٕنٮ۪ن مالٮ۪ن ماجہِ یاد تھاوان، غلط حظ گوٚو واپَس یِیِو، کیٛاہ چھُو کَران؟ ہیٚتَن ژےٚ کِتھ پٲٹھۍ سوٗنٛچُتھ مےٚ کٔر مےٚ زایہِ رسول کریم صلی اللہ علیہ وسلم. مُسلمانو اولاد آز تہِ چھِ اولاد، اللہ تعالیٰ ہن کٔرمٕتۍ یِمن ہدایت چھُ کوٚرمُت رۄبے کاینات، ابا پتھو دٲر، بیٚیہِ چھُ مےٚ دِوان دٲر تھاونہٕ، رۄبے کابا یی قسم میانے ایسے دِ ماں باپ دیکھے، ابا بانکھ نہٕ خانٛدرس پٮ۪ٹھ گٮ۪وان وٲلۍ، بہٕ تھاوہا نہٕ ڈیکوریشن سِسٹم، ہُن مانان مول نہٕ مانان کِہینۍ، اللہ کی قسم مےٚ یِن باتو کا مُجے یِن باتو کا علم ہے، بہٕ چھُس گواہ یِمن کتھن، مول چھُ نیٚچوٗ وَنان ابا بہٕ کرٕ ہا یہِ کٲم، مول چھُس دَپان یہِ چھُکھا گامہٕ منٛز ژٕے گامُت عالم منٛز روم، ہے ژٕ چھُکھ وۄنۍ زیادٕ ٹایم مسجِدِ منٛزے گُزاران، ایسے بھی اولاد ہے مُسلمان، یِمن ہدایت کٔرمٕژ پروردِگارن، چھُ اولادن کِس تربیت ٲس اَسہِ مُسلمانو، اَسہِ کِس تربیت ٲس پَنٕنٮ۪ن اولادن، اَوے موٗجوٗب حسب ترٲیِو، نصب ترٲیِو، دولت ترٲیِو، کِردار وٕچھو مُسلمان، اِسلٲمی کِردار وٕچھو، دیٖنَس دِیِو پرٛیفرَنٕس، دیٖنَس دِیِو ترجیح مُسلمان،